بہٕ ٲسٕس نہٕ یَژھان بہٕ دِمہٕ ہا میٖڈیاہَس کِہیٖنۍ، مگر بہٕ گٔیَس مجبوٗر وٕنکٮ۪نَس دِنہٕ خٲطرٕ أمِس بَچہِ سٕنٛدۍ دٲدۍ، مےٚ کٔرۍتو مَدَد یِم بہٕ بَچاوہَن یہِ بَچہِ۔ دِلنہِ وَرمُلیُک یہِ اَڈٕ پھوٚل گۄلاب چھِ لُکیٖمیا بٮ۪مارِ منٛز مُبتلا۔ لُکیٖمیا چھِ سُہ خطرناک بٮ۪مٲرۍ یَتھ منٛز بٕلَڈ ٹِشوٗ تہٕ أڈجَن ہٕنٛزِ وَسہِ کینسَر چھُ گژھان تہٕ ییٚمۍ سٕنٛدِس اولادَس یہِ بٮ۪مٲرۍ پٔتمیو ژورو ؤرۍیو پٮ۪ٹھ لاحق آسہِ سَپدیمٕژ، تَمہِ گَرٕچ حالت کیٛاہ آسہِ تُہۍ ہیٚکِو محسوٗس کٔرِتھ۔ ڈاکٹرو چھِ أمِس لٔڑکَس، ییٚمِس تمیٖم اقبال ناو چھُ، جلد اَز جلد بون میرو ٹرٛانسپٕلانٛٹ کَرنہٕ باپتھ ووٚنمُت، مگر تَمہِ باپتھ چھِ لَچھ واد رۄپیہِ درکار۔ محمد اقبال لون، أمۍ سُنٛد والِد اوس پرٛایویٹ جاب کَران، یُس تہِ کَمٲے ٲس یہِ کینٛژھا گَرَس منٛز موٗجوٗد اوس، گوٚو یِمَن ژورَن ؤرۍیَن أمۍ سٕنٛدِس علاجَس پٮ۪ٹھ خرٕچ۔ تمیٖم اقبال سٕنٛدِ والدین چھِ تۄہہِ سارنٕے لُکَن مودبانہٕ گُزٲرِش کَران زِ تمیٖم اقبال سٕنٛدِ بون میرو ٹرٛانسپٕلانٛٹ باپتھ کٔرِو یِمَن اِمداد۔ بٮ۪نٛک اٮ۪کاوُنٛٹ نمبر چھِ سِکریٖنَس پٮ۪ٹھ دِتھ۔ اگر نہٕ تُہۍ پانہٕ اِمداد ہیٚکِو کٔرِتھ مگر یہِ ویٖڈیو کٔرۍزیو ضٔروٗر شِیَر تاکہِ دوٚیِم کانٛہہ وٕچھِ تہٕ سُہ کَرِ مَدَد۔ تُہُنٛد کَم کھۄتہٕ کَم اِمداد ہیٚکہِ اَکھ بوٚڑ رَقم بٔنِتھ، مگر شرط چھِ یِہوٚے زِ نظر انداز چھُنہٕ کَرُن۔ مےٚ چھُ نرٕش کوٚر أمۍ سٕنٛدِس ٹرٛیٖٹمٮ۪نٛٹَس پٮ۪ٹھ، وٕچھو گورمٮ۪نٛٹ مُلٲزِم تہِ چھُ وٕنۍکٮ۪نَس کانٛہہ بِزنِسٕے، تہٕ مگر آز گوس بہٕ مجبوٗر سوشَل میٖڈیاہَس پٮ۪ٹھ لُکَن أپیٖل کَرنہٕ خٲطرٕ کینٛہہ مَدَد کٔرِو تُہۍ تہِ تاکہِ أسۍ ہٮ۪کو أمۍ سُنٛد زُو بَچٲوِتھ۔ یہِ چھُ لُکَن أپیٖل چھُس بہٕ کَران، مہربٲنی کٔرِتھ کینٛژھا کٔرِو مَدَد، أسۍ بَچاوو أمۍ سٕنٛز زِندگی۔ سَر، اَسہِ حظ ٲس وٕنہِ تِم بَچہِ بٮ۪مار، 2019 پٮ۪ٹھ ووت اَسہِ، بہٕ چھُس أمِس بَچَس موج۔ مےٚ ووت 2019 پٮ۪ٹھ، بہٕ ٲسٕس ترٛٮ۪ن ؤرۍ یَن لگاتار صورا اِنسچوٗٹ، أسۍ أمِس ٹرٛیٖٹمٮ۪نٛٹ چَلان، وۄنۍ کَرِ أمِس خۄدایَن مہربٲنی، گٔیا ٹھیٖک، مگر یہِ آو بیٚیہِ لَو روزِس پٮ۪ٹھ واپَس، لٔگۍ أسۍ أتھۍ مُصیٖبتَس سۭتۍ، أسۍ گٔے 3 رٮ۪تھ بیٚیہِ آو سوٗر، تَتہِ گٔے أمِس اَسہِ أمِس کٔرِو سۄ بون میرو ٹرٛانسپٕلانٛٹ۔ مہربٲنی کَران، مہربٲنی لُکَن ہٕنٛز گُزٲرِش بیٚنٮ۪ن بایَن، اَسہِ کٔرِن مَدتا کہِ أسۍ لاگہو أمِس بِچٲرِس، یہِ اَسہِ نِش وٕنکٮ۪نَس اوس تہِ لوگ مےٚ أمِس، بہٕ ٲسٕس نہٕ یَژھان بہٕ دِمہٕ ہا میٖڈیاہَس کِہیٖنۍ، مگر بہٕ گٔیَس مجبوٗر وٕنکٮ۪نَس دِنہٕ خٲطرٕ أمِس بَچہِ سٕنٛدۍ دٲدۍ، مےٚ کٔرۍتو مَدَد کہِ بہٕ بَچاوہَن یہِ بَچہِ۔ سَر، یہِ حظ اوس ہَمشیرا سکوٗل پَران، یہِ گوٚو وٕنکٮ۪نَس تہٕ أمۍ روٚسٕے اوس سکوٗل گژھان، بہٕ ٲسٕس نہٕ أکِس بَجہِ تانۍ ترٛاوان، 1 بَجہِ پَتھ کُن ٲسٕس بہٕ اَنان یہِ بیٚیہِ واپَس، وٕنکٮ۪نَس پیوٚو یہِ تَتھ سۭتۍ تہِ، بہٕ گٔے تعلیٖم روٚس تہِ وٕنکٮ۪نَس، مہربٲنی کٔرۍتو مےٚ بَچٲیتَن یہِ بَچہِ، خۄدا رضا کٔرِتھ، خۄدا سٕنٛز مہربٲنی کٔرۍتو، مےٚ ترٛٲیتو کینٛہہ یَتھ اِنسٲنِس خٲطرٕ، بہٕ بَچاوان یہِ بَچہِ، بہٕ آیَس مٔمی پٮ۪ٹھ تہِ پھیٖرِتھ واپَس یہِ بَچَس، ییٚتہِ کٔنۍ رۄپَے ٲسٕم سُہ لٲج میٛٲنِس بَچَس۔ اَسہِ چھِ یہِ ہَمساے یَتھ سۭتۍ أمِس چھُ ناو محمد اقبال لون ناو، أمِس چھُ بَچہِ، أمِس وو یہِ چھِ أمِس بٮ۪مار حظ، 2019 پٮ۪ٹھ ووت أمِس، أمِس علاج کَران، یُس أمِس کینٛہہ أمِس کینٛہہ پونٛسہ اوس، کینٛہہ دَن وَن اوس، سُہ کوٚر أمِس پٮ۪ٹھ أمِس اَتھ أمِس أمۍ سٕنٛدِس علاجَس پٮ۪ٹھ أمِس خرٕچ، تہٕ ہَسپَتالَن منٛز اوس نِوان یِوان أمِس، وسط روٗد نہٕ أمِس یہِ مطلب یہِ أمِس کانٛہہ سہارا، یُس أمِس پونٛسہ اوس سُہ گوٚو أمِس پٮ۪ٹھ أمِس خرٕچ، وَسا چھِ أمِس وَنان أمِس چھُ بون میرو ٹرٛانسپٕلانٛٹ کَرُن، اَمہِ خٲطرٕ چھِنہٕ أمِس کانٛہہ پونٛسہ وٕ کانٛہہ سہارا چھُنہٕ أمِس کینٛہہ، لِہٰذا بہٕ چھُس لُکَن أپیٖل کَران أمِس کٔرِتھ اَتھ بارَس منٛز معلوٗمات۔